یِمَن تہِ TG، cholesterol level high آسہِ یا فیٹی لِور آسہِ یا اوٚوَر ویٹ آسہِ یا کانٛبَے آسہِ، تِہنٛدِ باپتھ چھُ اَسہِ آز زیٖرو آیِل کُکِنٛگ کَرٕنۍ تۄہہِ سۭتۍ شِیر۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وۄمید چھَم زِ تُہۍ سٲری ٲسِو بصحت سلامت۔ اللہ تعالیٰ تھٲیِن تۄہہِ تہِ اَسہِ پنٛنِس حِفظِ امانَس منٛز۔ گۄڈٕنٮ۪تھ درٛایَس بہٕ وارِ منٛز تہٕ مےٚ چھِ سلما تہِ سۭتۍ تہٕ آرزوٗ جان تہِ۔ اَتہِ اوٚن مےٚ تازٕ تازٕ ہاکہٕ تھوٚپ کٔڑِتھ۔ کینٛہہ ویٖورو ٲس فرمٲیش دِژمٕژ زِ ہاکٕچ تِژھ ریسپی کٔرۍتو اَسہِ شِیر، یَتھ نہ تیٖل یی ترٛاونہٕ، نہ یی تَتھ منٛز گَنٛڈٕ ترٛاونہٕ، یعنی کہِ بالکل بٮ۪مارَن لایق سیُنُے سیُنُے یی بَناونہٕ۔ ژٕ ٲسٕکھ وۄنۍ وارِ منٛزٕے بِہِتھ، ییٖتِس کالَس مۄکلو مےٚ ہاکھ تہِ ژٲرِتھ۔ ژٕ آسَکھ مَکاے بَچہِ ژھانٛڈان۔ کَتھٕے چھَنہٕ کَران یہِ سلمہٕ، أمۍ کوٚر مےٚ دِکھ۔ کَتھ کَرِ ہے ویٖڈیوَس منٛز؟ بہٕ چھَس بور گژھان أمۍ سٕنٛدِ دَمہٕ سۭتۍ۔ ییٖژاہ ہاکھ تھٔپۍ چھِ سٮ۪ٹھاہ چھِنہٕ؟ اگر بَنہِ نا تیٚلہِ بیٚیہِ رَنُن۔ چھِ زیٖرو آیِل کُکِنٛگ اَسہِ ہاوٕنۍ آز ہاکٕچ، فرمٲیش ٲس نہٕ آمٕژ۔ وۄنۍ کَڑے بہٕ یَتھ أنٛدرٕ چھۄکھ، ژٕ زال ییٖتِس کالَس ہٕر۔ بہٕ اَنَے ہاکَن أنٛدرٕ کَنۍ چھٔلِتھ، ژٕ زال ییٖتِس کالَس ہٕر۔ شوٗٹٕے یوت چھُنہٕ کَرُن ویٖڈیو، بہٕ کَرَے پَتہٕ پانَے ژےٚ شوٗٹ ویٖڈیو اَتہِ۔ ہٕر زالان زالان، وَتھ زال دامبرِس نار۔ مےٚ چھِنہٕ آز ہٮ۪کتھٕے۔ بہٕ چھَس تھٔچمٕژ آز یوٗتاہ۔ کَرو بنٛد۔ صرف چھَکھ وَنان، "کَرا بنٛد، کَرا بنٛد۔" گۄڈٕ وَن مےٚ ویٖڈیوسٕے منٛز۔ دامبُر چھُے زالُن، بہٕ بَناوَے ژےٚ ویٖڈیو۔ آز اوسُے ژےٚ رَنُن ہاکھ۔ پکاؤ گی ہاں ساگ آج؟ تیل کے بغیر پکانا ہے، میں بتاؤں گی، آپ پکاؤ۔ اچھا۔ ٹھیک ہے؟ ٹھیک۔ چلو، اوکے۔ لیٚجہِ منٛز تھاوِ بہٕ آبہٕ ہن ترٛٲوِتھ، یہِ آبہٕ ہن گژھِ بویِل گژھٕنۍ، نتہٕ ما زالکھ ژٕ یِتھَے کٔنۍ لیٚجہِ بانہٕ دامبرِس ہٕر تہٕ لیٚج یی پھٕٹتھٕے۔ اَتھ تھاو آبہٕ ہن ترٛٲوِتھ، یہِ آبہٕ ہن گژھِ گۄڈٕ پوٗرٕ پٲٹھۍ گرم گژھٕنۍ۔ ماشاء اللہ، مےٚ ٲس پَتہ سلمہ کَتہِ زالہِ ہٕر۔ یہِ چھِ کامہِ ژوٗر، آرزوٗ جانَن چھِ زٲجمٕژ ییٖتِس کالَس ہٕر۔ جلایا آگ؟ آرزوٗ جان، آگ جلایا؟ شاباش، یہ کیا کرتی ہو؟ نہیں جل رہا ہے؟ ذرا میں ہیلپ کروں گی۔ ٹھہرو، میں اس کو جلاؤں گی۔ بس، آپ کو آیا ہی نہیں تھا چولہا جلانا۔ یُس مےٚ یَتھ آبہٕ لیٖٹر کھنٛڈ اوس یَتھ لیٚجہِ منٛز ترٛوومُت، یہِ چھُ گرٛٮ۪کان۔ وۄنۍ ترٛاوو بسم اللہ کٔرِتھ یَتھ منٛز یہِ بٲدیان چمچہٕ ہن أڑ۔ فُل چمچہٕ چھُنہٕ کینٛہہ، آرزوٗ جان چھِ آسان۔ اَمہِ علاوٕ ترٛاووس بسم اللہ کٔرِتھ یہِ زیٖرٕ چمچہٕ ہن اَکھ۔ زیُر چھُ مےٚ زیادٕ پَسنٛد، اگر تُہۍ یژھِو اوٚڑُے چمچہٕ تہِ ترٛٲوِس۔ مطلب بیٚیہِ ییٚمہِ حِساب ہاکھ آسہِ نیومُت تَمہِ حِساب، اگر کانٛہہ ہاکھ کِلوٗ 2 کِلوٗ رَنہِ اِکوَٹَے، سُہ ترٛایہِ 2 چمچہٕ پَتہٕ تَتھ 2 کِلوَن زیُر۔ تہٕ اَمہِ علاوٕ ترٛاوٕ بہٕ اَتھ یہِ گرم مصالہٕ رَژھِ ہن، یہِ چھُ اوپشنَل، اگر تُہۍ یژھِو ترٛٲیتو، اگر نہٕ تہٕ ضروٗری چھُنہٕ کینٛہہ۔ اَتٮ۪ن ترٛوو مےٚ اَتھ نوٗن تہٕ بیٚیہِ ترٛوومَس أدرَک لہسُن پیسٹ۔ یہِ چھُنہٕ رِکاڈِنٛگ منٛز پوٗرٕ پٲٹھۍ آمُت۔ یہِ رَس ہن چھِ گرٛٮ۪کان۔ وۄنۍ ترٛاوٕ بہٕ أتھۍ گرٛٮ۪کہِ پٮ۪ٹھ اَتھ رَسَس منٛز یہِ ہاکھ۔ تۄہہِ وٕچھِو زِ آبَس یُتھُے گرٛٮ۪کھ کھٔژ تہٕ اَتھ منٛز ترٛٲے مےٚ مُختصر مصالہٕ۔ یِمو مصالو علاوٕ چھِ اَتھ سَبٕز مَرژٕوانٛگَن تہٕ بیٚیہِ میتھِ پھٔلۍ ہن ترٛاوٕنۍ مٔزیٖد۔ بسم اللہ کٔرِتھ تُلہٕ بہٕ وۄنۍ یہِ ہاکھ تھوٚپ۔ یہِ چھُ ترٛاوُن اَتھ لیٚجہِ منٛز۔ بسم اللہ۔ وۄنۍ ترٛاوو أتھۍ یِم سَبٕز مَرژٕوانٛگَن بسم اللہ کٔرِتھ۔ تہٕ اگر تُہۍ یژھِو وۄزٕلۍ ترٛاوٕنۍ تہٕ وۄزٕلۍ تہِ ہیٚکِو ترٛٲیِتھ۔ تہٕ یہِ چھِ اوپشنَل، اگر نہٕ کانٛہہ یژھِ مَرژٕوانٛگُن ترٛاوُن تہٕ سُہ ہیٚکہِ سِکِپ تہِ کٔرِتھ مَرژٕوانٛگُن، ییٚمِس میٛادَس پرٛابلِم آسہِ۔ وۄنۍ چھِ اَتھ منٛز مےٚ کسوٗری میتھی ترٛاوٕنۍ، ہاکَس یُتھُے گرٛٮ۪کہٕ زٕ ترٛےٚ کھَسَن، تَمہِ پَتہٕ ترٛاوٕ بہٕ اَتھ منٛز کسوٗری میتھی۔ ہاکھ چھُ گرٛٮ۪کان، بسم اللہ الرحمن الرحیم۔ اَنہِ ویوٚٹھ تہِ چھُ گوٚمُت گرم۔ وۄنۍ ترٛاوو أتھۍ یہِ کسوٗری میتھی رَس کھنٛڈ۔ لایٹ تہِ گٔے تَتھ ڈِم۔ ہاکَس دِمو کھَلَن، ماشاء اللہ، ماشاء اللہ۔ یہِ گوٚو وٕنکیٚنَے ہاکھ، تُہۍ چھِو وٕچھان سَبزا سَبٕز ہاکھ کیٛاہ چھُ، ہاکھ کیُتھ اَصٕل گژھِ۔ تیٖلہٕ وغٲر چھُ ہاکھ تیُتھ میوٗٹھ گژھان، خاص کر ییٚلہِ کَتریوٗ لیٚجہِ منٛز یی رَننہٕ ہاکھ، یہِ چھُ بَڑٕ مَزٕدار گژھان، بیٚیہِ چھُ سَبزا سَبٕز گژھان۔ فِلحال دِمہٕ بہٕ اَتھ ہاکَس بیٚیہِ پاکہٕ ہن، تہٕ یہِ رَس قطرٕ ہن چھِ اَتھ وٕنہِ، یہِ گژھِ اَتھ ژَمٕنۍ۔ سٲرٕے ہن کَتہِ ژَمراووس، أڑ ہن۔ اگر تُہۍ یژھِو رَس تہِ تھاوُن تہٕ رَس تہِ۔ تھوڑا سا رَس تھاووس یا پوٗرٕ خۄشِک کَرُن، سُہ چھُ پنٛنِس مِزازَس پٮ۪ٹھ تۄہہِ تَمیُک دارمدار، یِتھ کٔنۍ تۄہہِ پَسنٛد آسہِ تِتھ کٔنۍ رٔنۍتو۔ سیُن گوٚو اَسہِ تیار، ماشاء اللہ، ماشاء اللہ۔ مےٚ چھُ پَتہ، یَتھ لیٚجہِ منٛز چھِ آسان کُنہِ کُنہِ ساتہٕ أسۍ ہاکھ رَنان۔ یہِ چھِ بالکل گژھان تیُتھ، زَن چھُ آسان گٮ۪وَس پٮ۪ٹھ روٚنمُت۔ وۄنۍ یِم پرٛٮ۪شَر کُکرَس منٛز رَنان یا رَنان کُنہِ تہِ بانَس منٛز کَتریوٗ لیٚجہِ وَرٲے، تِمَن گژھِ نہٕ یُتھ ٹیسٹ کینٛہہ، یہِ چھِ مےٚ پَتہٕ۔ سوالٕے چھُنہٕ پٲدٕ سَپدان، تِمَن گژھِ یُتھ ٹیسٹ اَتھ ہاکَس۔ ماشاء اللہ، ماشاء اللہ۔ پٮ۪ٹھٕ چھُ یہِ گٮ۪و ہیوٗ گژھان، بیٚیہِ چھُ یَتھ گژھان گٮ۪و ہیوٗ مَزٕ تہِ۔ مگر یہِ چھُ کَتریوٗ لیٚجہِ ہُنٛد کمال۔ ہُتھ کٔنۍ چھَس بہٕ وَنان زِ یِم پرٛٮ۪شَر کُکرَس منٛز رٔنۍتَن یا اَتھ یُتھ ٹیسٹ گژھِ نہٕ کینٛہہ۔ ییٚمِس تہِ TG cholesterol آسہِ، تٔمِس باپَتھ چھِ یہِ کٲفی دَوا یہِ ہاکہٕ ہَن، زیٖرو آیِل ہاکہٕ ہَن۔ یہِ چھُ بَڑٕ مَزٕدار گژھان۔ ماشاء اللہ، وٕچھتو تُہۍ، کَمٕے رَس قطرٕ ہَن تھٲو مےٚ اَتھ۔ تۄہہِ چھِ پَنٕنۍ مرضی، ییٖژاہ ہَن تہِ اگر نہٕ تھاووس کینٛہہ، سُہ تہِ چھِ پَنٕنۍ چویِس۔ وۄنۍ کھٮ۪مو أسۍ بَتہٕ، ییٚمہِ ہاکُک تُلو أسۍ لطف۔ ماشاء اللہ، بسم اللہ کٔرِتھ کھٮ۪مو أسۍ وۄنۍ بَتہٕ پھوٚل۔ تہٕ أسۍ تُلو ییٚمہِ نعمتُک لطف۔ وٕچھ سا ہاکھ کیٛاہ چھُ گوٚمُت۔ یۄس مےٚ فرمٲیش آمٕژ، زیٖرو آیِل کُکِنٛگ ہٲیتو ہاکٕچ، تہٕ مگر یہِ چھُ بَڑٕ سُپیشَل گژھان۔ اگر کانٛہہ یژھِ نا لیٚدرِ رَس کھنٛڈ تہِ ترٛاوٕنۍ، لیٚدرِ رَس تہِ ہٮ۪کوس ترٛٲوِتھ۔ نوٗن ترٛاووس پننہِ ٹیسٹ مُطٲبِق۔ آ جاؤ آرزو جان، آ جاؤ یہاں سے، کھاؤ کھانا میرے ساتھ، کھاؤ۔ کھاؤ، کھاؤ۔ کھاؤ، اکٹھے کھائیں گے، ہاں؟ سال بعد کھائیں گے اکٹھے۔ مزہ؟ ٹیسٹی؟ ٹیسٹی، اونچی آواز میں بولو۔ مزہ آیا؟ مزہ۔ مزہ آیا؟ اچھا۔ کھاؤ آرزو جان، لو۔ بسم اللہ۔ اکٹھے کھائیں گے ہم سال بعد مال بعد۔ سال بعد مال بعد اکٹھے کھائیں گے۔ آ جاؤ، آ جاؤ، آ جاؤ، یہیں بیٹھو، یہیں بیٹھو، یہیں بیٹھو۔ پھول مت کاٹو۔ اٹھو، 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 نیچے مت بیٹھو۔ نیچے مت بیٹھو۔ ٹول کہاں ہے تمہارا؟ ٹول کیوں نہیں لاتی ہو ساتھ؟ آ جا، آ جا، کھاؤ کھانا۔ مزہ، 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 مزہ۔ ماشاء اللہ۔ اور، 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 تھوڑا سا، تھوڑا سا، تھوڑا سا ہاتھ میں رہ گیا۔ میری جان۔ میری جان کھاتی ہے میرے ساتھ کھانا اکٹھے، اکٹھے۔ اَسہِ تُل اَمہِ سُپیشَل ہاکُک لطف بَتَس سۭتۍ تہٕ اللہ تعالیٰ ہَس کُن کوٚر شُکُر ادا۔ وۄنۍ اگر تۄہہِ سٲنۍ أزِچ ریسپی ٹارِ آسہِ کھٔژمٕژ، تیٚلہِ کٔرۍزیون ویٖڈیو لایک تہٕ پنٛنٮ۪ن باقی سٲتھیَن سۭتۍ کٔرۍزیون شِیر۔ جان جان کومٮ۪نٛٹ لیکھِتھ بٔرۍزیو ذایقہ کشمیٖری کِچنَس لول تِتھَے کٔنۍ، یِتھ کٔنۍ بہٕ تۄہہِ لول چھَس بَران۔ تہٕ وۄنۍ یِمو نہٕ وٕنیُک تام سٲنۍ یوٗٹیوٗب چَنَل آسہِ سَبسکرایب کٔرمٕژ، تِم کٔرۍتَن چَنَل سَبسکرایب۔ تہٕ یِم اَسہِ فیس بُک پیجَس پٮ۪ٹھ چھِ وٕچھان تہٕ پیج چھُکھ نہٕ فالو کوٚرمُت، تِم کٔرۍتَن پیج فالو، تاکہِ یِنہٕ واجنٮ۪ن دِلچسپ ویٖڈیو ہٕنٛز نوٹِفِکیشَن آسہِ تۄہہِ تامَتھ بر وقت واتان۔ اِنشاء اللہ الرحمن یِمو نٔیِس ویٖڈیوَس منٛز تُہٕنٛدِ باپَتھ بیٚیہِ کانٛہہ نٔو ڈٲلۍ ہٮ۪تھ۔ توٚتام تُہۍ تہِ ٲسِو اللہ تعالیٰ ہَس حوالہٕ۔ اللہ نگہبان۔